صلى الله عليك يا رسول الله، وسلم عليك يا حبيب. خدا از خود گوٚمُت مشتاق چونُے، مُدا چھُے دوستس یاران نی۔ اللہ صلی اللہ علیہ یا رسول اللہ۔ یا حبیب، قدم چٲنی مبارک لامکان، جہانس پوشہِ وُن نوران چونُے۔ صلی اللہ علیک یا رسول، سلام علیک یا اللہ، صلی اللہ علیک یا رسول، وسلم علیک یا۔ تمنا چھُم جبینس شوق سجدو، یمے پادن یمے تان چونی۔ صلی اللہ علیہ یا رسول اللہ، تاج نبی دوٗرِ چھُ گت کران آفتاب رو۔ ژٕ چھُکھ شمع، بہٕ چھُس پروان چونُے۔ اللہ صلی علیک یا رسول، وسلم علیک یا۔ حضرت مےٚ کٔرۍزٮ۪م دستگیری روزِ محشر، رٔٹِتھ محکم بہٕ چھُس مان چونُے۔ صلی اللہ علیک یا رسول، وسلم علیک یا۔ سر زبر دے یمن نٮ۪بر کڑی، سائلن رحمت نظر، شان بڑی خان سٲنۍ۔ ساتہٕ ساتَے چھِ أسۍ دِوان فریاد۔ اللہ صلی اللہ وسلم علیک یا۔ ہزاراں درود و سلام بذات محمد علیہ بود وردِ جان و دلم علیک السلام، علیک السلام یا۔ کٔرِو غم دفع یا، کٔرِو اَسہِ شفا یا، عفو کن خطا یا۔ اغفر ذنبی یا غفار، استر عیبی یا ستار، رزقی یا رزاق، رحمان یا رحمان، وقبل توبہ قبل۔ واریاہ برونٛٹھ بڈشاہ ییٚمہِ ساتہٕ اوس، تَمہِ ساتہٕ چھُ اَتھ گۄڈٕنیُک تعمیٖر گوٚمُت۔ بڈشاہِس وقتس منٛز چھُ اَتھ گۄڈٕنیُک تعمیٖر گوٚمُت۔ پَتہٕ گوٚو یۄس یہِ بستی چھِ، سٮ۪ٹھاہ نالہٕ سوٚن اوسمُت۔ تَمہِ وِزِ چھُ سٮ۪ٹھاہ کھنٛڈر اوسمُت۔ یہِ چھُ شجرِ نسوٗنُک اوسمُت۔ تہٕ پَتہٕ چھُ سٮ۪ٹھاہ وقت، اَتھ چھِ واریاہ رٮ۪وایژ یِوان، واریاہ بیانات یِوان ریٚچھنامَس پٮ۪ٹھ۔ ییٚتہِ چھُ اوسمُت بٔستی یِمَن کوہَن پٮ۪ٹھ۔ پَتہٕ چھُ کٲنٛسہِ نفرَس چھِ روحٲنیت ٲسمٕژ حٲصِل تِژھ ہِش، تٔمۍ چھُ خواب وٕچھمُت۔ تٔمِس چھُ آمُت خوابَس منٛز وَننہٕ، ییٚتہِ ہسا چھُ پیٖرِ کامِل فلٲنۍ ناو۔ ژےٚ لَگی یِتھ کٔنۍ ثبوٗت تہٕ تَتٮ۪تھ لَگی ژھاوُل کھایہِ۔ یہِ چھُ اوسمُت جنٛگُل گٔہی گیٖر یَپٲرۍ زبردست۔ یہِ چھُ نالہٕ بٔستی زبردست سٔنۍ ٲسمٕژ۔ اچھا۔ تٔمِس چھُنہٕ سُہ معاوضہٕ ہومُت پَتہٕ بیٚیہِ۔ یَتھ چھِ ہۄتھ بالَس پٮ۪ٹھ ٲسمٕژ بٔستی یورٕ، ٲسمٕژ بٔستی یورٕ۔ یہِ ٲس نہٕ بٔستی۔ تہٕ تَمہِ کِنٮ۪تھ چھِ وۄنۍ اَکھ رِوایت یِوان، یہِ ہسا چھُ 13 ؤرِین ییٚتھٮ۪تھ روٗدمُت۔ وۄنۍ زَن یِمَن ٲس روحٲنیت، یِم ٲسۍ ہر جگہَس 13 ؤرِین ہۄتہِ تہِ، ہۄتہِ تہِ، ہۄتہِ تہِ۔ بے شک، بے شک۔ چھا کِنہٕ؟ یہِ ٲس یِمَن روحٲنیت اَمہِ قٕسمٕچ۔ تہٕ باقٕے چھِ اَمِکۍ بیانات سٲری یَتھ یہِ ریٚچھِ نامہٕ تہِ۔ ریٚچھِ نامہٕ۔ آ، ریٚچھِ نامہٕ چھِ تَتھ پٮ۪ٹھ سٲری بیانات، کیٛازِ مےٚ تہِ چھَم نہٕ تیٖژ زیادٕ واقفیت اَمِچ کینٛہہ۔ آ۔ البتہ چھِ ییٖژہن، مطلب، وۄنۍ چھُ اَسہِ تہِ، یَنہٕ پٮ۪ٹھ اَسہِ چھِ پَتہ، یہِ اوس پرٛٲنِس تعمیٖرَس منٛز تَمہِ ساتہٕ، مطلب، خام میٚژ۔ اَتھٮ۪تھ ٲسۍ کینٛہہ توٚبرُکات، پَتہٕ گوٚو اَکہِ لَٹہِ نہ، دَپان یَتھ جایہِ پاکَس پٮ۪ٹھ چھُ گژھان توبہٕ قبوٗل۔ اِنشاء اللہ، اِنشاء اللہ، اِنشاء اللہ۔ یَتھ جایہِ پاکَس پٮ۪ٹھ چھُ توبہٕ گژھان قبوٗل۔ ییٚمِس نہٕ اورٕ کُنہِ نیرِ حاجت، سُہ یِن ژِمر، تہٕ یَتھ چھُ دستخط باضٲبطہٕ گژھان۔ یہِ چھِ حاجت گوٚو ژِندر، دیٖدار گوٚو کہاوت۔ حاجت ییٚمِس سُہ گوٚو ژِندر، ییٚمِس دیٖدار سُہ گوٚو ژرار۔ ژرار، آ، ٹھیٖک۔ اَصلی چھُ اَتھ گۄڈٕنیُک تعمیٖر بڈشاہنٕے کوٚرمُت۔ بڈشاہن، آ، یہِ چھُ تٔمِس وقتَس منٛز۔ تَمہِ پَتہٕ گوٚو یہِ، آز چھِ دُبارٕ نا، آز چھِ، اَمہِ پَتہٕ گوٚو اَتھ اَصلی نَیہِ تعمیٖر۔ تِمَن تعمیٖرَن ہٕنٛز چھِ اَسہِ تہِ پَتہ۔ تَمہِ تعمیٖرٕچ چھِ اَسہِ تہِ پَتہ۔ مگر تَمہِ برونٛٹھ چھُ سُہ بادشاہ تَمہِ ساتہٕ۔ یہِ چھُ یَتھ علاقَس منٛز اَکھ فخر اَکھ۔ یَتھ نوٗر آباد اَندے چھُ۔ نوٗر آباد اَندے۔ یَتھ چھا نوٗر آباد وَنان یَتھ محلَس؟ نوٗر آباد۔ ییٚلہِ یہِ ہنٛگہِ تُل اوس نا، ہنٛگ ژیٹان۔ پَتہٕ اوس دَپان یا کٔنٛڈۍ پھوٚل یا کانٛہہ چھُ، پَتہٕ اوس دَپان ہَتا نفرٕ ژٕ مَر۔ یَتھ پیوٚو تَمی سۭتۍ ناو ژٕ مَر۔ ژٕ مَر، آ۔ یَتھ چھُ اَصلی ناو ژٕ مَر۔ یہِ اوس نفسَس وَنان ژٕ مَر۔ نفسَس۔ یَتھ پیوٚو ناو ژٕ مَر۔ دَپان ہَتا نفسہٕ ژٕ مَر۔ سُہ اوس تِم نِشان مےٚ ٲسۍ تہٕ پَرُک تامَتھ اَتہِ اوس۔ نہ، نہ، تِم ٲسۍ وٕنہِ تہِ توٚبرُکات اَمِکۍ۔ ژیٹان اوس سُہ۔ ژیٹان اوس۔ کاجہِ وَٹھ ہیوٗ۔ کاجہِ وَٹھ۔ تَتھ چھِ وَنان بُزُل ییٚلہِ کوہڑی اَپور۔ ترٛیٚیہِ گام تہِ چھُ أمِس تَتہِ سُہ تَمِچ وَٹھٕچ۔ ترٛیٚیہِ گام آ، ہور آ۔ ہور آ۔ بہٕ زانہٕ ترٛیٚیہِ گام تہِ زانہٕ۔ ترٛیٚیہِ گام آ۔ یَتھ چھُ ییٚمہِ بالہٕ اَپٲرۍ کِنۍ اَکھ بٔستی، تَتھ وَنان باقٕے بُزَل۔ چھُ أمِس سورُے گوٚمُت پَنُن عیال۔ اَہَن حظ، تَتہِ چھُ عیال اوسمُت تَتہِ۔ ییٚتہِ زومُت چھُ۔ آ۔ ہور چھُ سۄ تہِ ڈر سرا ترٛاو۔ سُہ چھُنہٕ أمۍ زِندَے دفنومُت اَتہِ۔ أمِس اوس نا میٖر ہمدانی واتنَس منٛز پیٖر۔ أمِس ٲس روحانیت ٲس واریاہ۔ بہر صورت اللہ تعالیٰ ہن چھُ اَسہِ نوٗرا اَکھ عطا کوٚرمُت۔ اِنشاء اللہ، اِنشاء اللہ۔ اِنشاء اللہ، اِنشاء اللہ، اَسہِ چھِ وۄمید کہِ اَمی نوٗرٕ سۭتۍ کَرِ اللہ تعالیٰ سٲنۍ گۄناہ معاف۔ أمِس چھُ ناو علمدارِ مُلکِ کشمیٖر۔ یہِ چھُ زُوہر اَکھ۔ علمدارِ مُلکِ کشمیٖر چھُ أمِس ناو۔ اَندے سۭتۍ چھِ اَسہِ یَپٲرۍ یَتھ سٲرسٕے شوٗب تہٕ لوٗبَن اَندے سۭتۍ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ تۄہہِ کیٛاہ چھُ بوٗزمُت شیخ نوٗر محمدس مُتعلق؟ اہن حظ۔ یہِ چھُ مےٚ بوٗزمُت، یہِ چھُ آز برونٛٹھ 670 ؤری ییٚتہِ بِہُن۔ یہِ چھُ بوٗزمُت اَسہِ۔ مگر یہِ چھُ بیوٗٹھمُت تیٚلہِ، ییٚلہِ زَن اَتہِ چھُ اوسمُت بَٹہٕ کٲشُر، کٲشُر بَٹہٕ۔ تٔمِس تہِ اوس ناو کٲشی ناتھ۔ کیٛاہ اوسُس ناو؟ کٲشی ناتھ۔ تہٕ یہِ لَگہِ ہے نہٕ کٲنٛسی پَتہ، یہِ اَتہِ چھُ کانٛہہ فقیٖر خۄداے۔ کٲشی ناتھَن ووٚن یِمَن پنٛنٮ۪ن گَرِکٮ۪ن کاجَن، یَتھ چھُ وَندٕ، بہٕ کَرٕ ہا کٲم، بہٕ کھٮ۪مہٕ ہا ہَن۔ کیٛاہ کھٮ۪مہٕ ہا؟ کھٮ۪مہٕ ہا ہَن۔ بَٹہٕ دوٚپُس، کینٛہہ چھَنہٕ فِکِر، پَگاہ چھِ یِم چھا پوٗزا کَرُن کَتھ؟ بۄموارِ چھِ یِم کَران بۄموارِ دۄہ۔ بۄموارِ دۄہ کَرو أسۍ پوٗزا، یہِ پاٹھ تیار، ژےٚ دِمَے بہٕ ہَنٛد اَمی دۄہ۔ أمۍ رٔنۍ ہَنٛد۔ سُہ پَتہٕ گوٚو بَٹہٕ، یہِ حظ یہِ اوٚت علمدار سُنٛد، اوٚتُے۔ اَتہِ وُچھُن درویشَس۔ أمۍ ووٚنُس اورٕ، دوٚپُس، "ژےٚ چھُے ناو کٲشی ناتھ، کٲش رٔنۍمٕژ کٲشِر ہَنٛد۔ کٲش رٔنۍ کٲشِر بَتا، سیُن چھَس ہَنٛد۔ سٲری أژِن جنتَس تہٕ مَلہٕ روٗزِن۔" بَس أمۍ ترٛووُس سٔجدٕ۔ مےٚ ہَتھ حظ، ژٕ حظ رَٹ۔ ہے، بہٕ نہ چھُس بَتہٕ کھیٚنہِ آمُت کینٛہہ۔ بہٕ حظ چھُس تِمَن وَنان، اگر کٲنٛسہِ حاجت آسہِ، سُہ گوٚو ژِمر۔ اگر حاجت آسہِ، سُہ گوٚو ییٚتہِ ژِمر۔ آسہِ حاجتُک جگہ، ییٚتہِ نہ آسہِ بیٚیہِ کینٛہہ۔ اگر حاجت، سُہ ژِمر۔ اگر دیٖدارس، تہٕ سُہ ژرٛاٹھ۔ اگر شفاعتس، تیٚلہِ گوٚو وَسُن ٹھیٖک۔ کوٚت گوٚو وَسُن؟ اگر میون وٕچھِو تُہۍ، میون یہِ اہل و عیال کَتہِ چھُ، تیٚلہِ گوٚو وَسُن قیمہٕ۔ بس، ییٖژاہ چھِ مےٚ پَتہ۔ اَتہِ علاوٕ بیٚیہِ کیٛاہ وَنہٕ؟ ییٖژاہ چھِ مےٚ بوٗزمُت۔ شیخ نوٗرٲنی ووٚتھ ییٚتہِ پٮ۪ٹھ، ووت یَتھ لاگو پوٗر۔ ییٚتہِ لارے سوٗنۍ۔ یَتھ منٛز چھُ تٔمۍ ووٚنمُت، ییٚتہِ پٮ۪ٹھ ووت دَنیو۔ اَتہِ کوٚرُکھ تعارُف، یَتھ کیٛاہ چھُ ناو۔ دوٚپنَس، یَتھ حظ دیُت اَتہِ دَنیو ناو، دوٚپنَس، یِم چھِ أنی یوت۔ یِم چھِ أنی یوت۔ اَتہِ چھُنہٕ کِہیٖنۍ۔ اَتہِ پٮ۪ٹھ پیوٚو بوٗزمُت، سُہ چھُ ووتمُت مالوَن یَپٲرۍ پیٚٹھۍ۔ دوٚپنَس، یَتھ کیٛاہ ناو؟ دوٚپُن، یَتھ حظ مالوَن۔ دوٚپنَس، یَتھ ناو مالوَن، گُردٕ گوٚبُر سالوَن، مگر أچھ تہِ لَجَکھ تالوَن، تِمَن چھِ أچھ تالوَن لٔگۍ۔ اَتہِ پٮ۪ٹھ ووت اَکہٕ ہَلَن۔ دوٚپنَس، اَکہِ ژَلَن، اَکہِ گَلَن تہٕ ترٛیٚیِمہِ بَلَن۔ اَتہِ پٮ۪ٹھ ووت دیوسار۔ دوٚپنَس، دیوسار، سربسار، زَنان نر تہٕ مۄہنی کھار۔ زَنان نر تہٕ مۄہنی کھار۔ یہِ چھُ شیخ نوٗر الدیٖن بوٗزمُت یہِ۔ تَتہِ پٮ۪ٹھ ووتمُت یہِ أڑۍ ہٮ۪ل کوٗتاہ کوٗتاہ، أڑۍ ہٮ۪ل کیٛاہ تام رَگیو سُہ دَگہِ پھٮ۪ر۔ تَتہِ پٮ۪ٹھ ووت مےٚ أکِس گامَس، بہٕ حظ گوس أکِس گامَس منٛز، مےٚ بوٗزمُت تَتہِ یہِ تواریٖخ۔ بہٕ نیوٗس أکۍ بیمَن، دوٚپُن، وَلہٕ أسۍ گژھو، تَتھ چھِ وَنان مَلہٕ ڈیر، مَلہٕ ڈیر چھِ اَسہِ رِشتہٕ دار۔ پَتہٕ نیوٗس بہٕ أکۍ بیمَن، دوٚپُن، وَلہٕ أسۍ گژھو۔ أسۍ وٲتۍ تہٕ گٔے۔ اما جمعہ چھُ۔ جمعہ دۄہ کٔر مےٚ کٲم، مےٚ دوٚپ، وۄنۍ جمعہس پٮ۪ٹھے سٲری چھِ بوزان واز۔ ییٚتی چھِ سٲری خلق أنٛدۍ أنٛدۍ بِہِتھ کرکٹ گِنٛدان، کیٛاہ تام مسجد گِنٛدان۔ مےٚ دوٚپ یِتھَے پٲٹھۍ چٲنۍ پٲٹھۍ صاحبہِ اکھ، مےٚ وَن تہٕ مےٚ، ژےٚ کیٛاہ اگر ییٚتہِ ملک چھِ، یِم چھِ خلق جمعہ واز بوزان، مگر یِمے کیٛاہ چھِ وَنان؟ یِمے کیٛاہ چھِ وَنان خلق کران کٲم، یِمے کرکٹ گِنٛدان؟ دوٚپُن، بہٕ وَنَے پَتہٕ، نٮ۪ماز دِ پَرنہٕ۔ نٮ۪ماز مۄکلٲو۔ وَن سا کیٛاہ، أمۍ ترٛٲو یِتھَے پٲٹھۍ برونٛٹھ کَنہِ کُرسی اَنان۔ چھِ أسۍ مسجد نِشٕے برونٛٹھ، مگر مےٚ چھِ مسجد نِشٕے أکِس اَتھ گَرَس نِش بِہُن۔ أمۍ دوٚپ، ییٚتہِ ہسا اوس اَکھ زمانہ، ییٚمہِ گامٕکۍ لُکھ ٲسمٕتۍ بَڑٕ عٲش پرست۔ یِم ٲسۍ یِمَن فقیٖرَن وقیٖرَن مانان۔ کیٛاہ؟ جلدی کرنا یار، ہم کو وہ دیری ہوتی ہے۔ وہ آئے گا نہیں؟ وہ نہیں آئے گا، پھر میں اور ہاں، میں فون کروں گا، ٹھہرو۔ دوٚپُن، أمۍ ہسا کٔر کٲم، ییٚلہِ یِہوے جُمعہ چھُ اوسمُت، جُمعہ دۄہ چھِ ٲسمٕتۍ یِم خلق أتھی بِہِتھ۔ یِمو چھُ وُچھمُت، تَتھ چھِ نٲر وَتھ پَکان۔ یِمو چھُ وُچھمُت اورٕ پَکان نصر بوے تہٕ بیٚیہِ پٔتۍ کِنۍ ییٚتہِ منٛز کیٛاہ تام۔ مگر یِمَن چھَنہٕ پَتہ یہِ چھُ نصر بوے۔ یِمَن چھَنہٕ پَتہ یہِ چھُ شیخ نوٗر الدیٖن نوٗرٲنی۔ یِم گٔے أمِس باعزت کٔرِتھ سلام۔ أمِس نصر بوے دوٚپُس، وَن سا ییٚتہِ منٛز کیٛاہ؟ أمۍ دوٚپ، تَتہِ آسہٕ۔ یہِ چھُ تہِ چھُ۔ یہِ چھُ۔ یِمو دوٚپ، أمۍ شیخ نوٗر الدیٖن دوٚپُس، ہے، یِمو ہسا کٔر ژےٚ با ادب پٲٹھۍ سلام۔ ژٕ کیٛازِ وَنَکھ نہٕ کیٛاہ چھُ وَنان یِمَن، یہِ چھُ شیخ نوٗر الدیٖن نوٗرٲنی، یہِ چھُ بُزرگ۔ أمۍ دوٚپُس، بہٕ گژھٕ یِمَن۔ وۄنۍ تھوٚوُن جُمعہ أتی مسجدِ نِش۔ دوٚپُن، ؤنِو کیٛاہ گژھِ؟ کیٛاہ؟ دوٚپُن، نہ، اَسہِ حظ کوٚر چون دیٖدارا۔ بیٚیہِ نہ حظ اوس کینٛہہ ضوٚرَتھ۔ دوٚپُن، ؤنِو تہٕ تیٚلہِ۔ دوٚپُس، نہ حظ، اچھا، یَتھ کیٛاہ ناو؟ دوٚپُن، یَتھ حظ ناو مالہِ ڈیر۔ دوٚپُن، اگر دۄہَس پھیٖرِو، نٔژِو، گیٚیِو، مگر کالچَن پونٛسہٕ دِیِو پَننُے شیر۔ تَتہِ چھُنہٕ کٲنٛسہِ پَرٕے پٮ۪وان کالچَن۔ فقیٖرَس تہِ سُے بَتہٕ میوٚنٛڈ، أمیٖرَس سُہ بَتہٕ میوٚنٛڈ کالچَن آسان۔ یہِ ووٚن مےٚ تِمو دٔلیٖل، مےٚ چھَنہٕ پَتہ، تۄہہِ چلاو کینٛہہ تہٕ خۄدا حافظ۔ اَدٕ حظ، اللہ تعالیٰ دِیٖنو عزت۔ تُہۍ بِہِو وۄنۍ ییٚتھۍ مےٚ نِش، تُہۍ چھِو بُزرگِ خۄداے، تُہۍ بِہِو مےٚ نِش، تُہۍ کینٛہہ چھَنہٕ فِکِر، یہِ تہِ بیٚہہِ مےٚ نِش، ییٚتھی کَرو دربارا۔ مگر یہِ سون گام تہِ لاگو پوٗرٕ، یہِ چھُ پسپا۔ اگر یہِ چینلہِ پٮ۪ٹھ گژھِ، یہِ چھُ زبردست پسپا۔ اَسہِ چھِ آبٕچ کٔمی، اَسہِ چھِ پاورٕچ کٔمی، اَسہِ چھِنہٕ مثال کے طور پر مُلٲزِم نہٕ، کانٛہہ چیٖز نہٕ ہیوٚن نہٕ دیُن نہٕ، مگر خاص کر چھُس بہٕ کران، اَسہِ گوٚژھ سُہ آب آسُن۔ سانہِ زنان مۄہنی یا مۄہنی، یِم تہِ گژھن سُہ وَندَس تہِ دربدر آبَس یَتھ آرَس منٛز۔ مگر مہربٲنی کٔرِتھ تُہُنٛد وساطت، اگر یہِ کٲنٛسہِ زوماس نِش یا گورنر صٲبَس نِش یا یِم یَتھ ڈی سی چھِ، ایس پی چھِ، یِم اَمِکۍ کینٛہہ زِٹھۍ زِٹھۍ چھِ، پی ایچ ای یا پی ڈی ڈی یا کُنہِ تہِ محکمٕکۍ، یِم، أسۍ چھِ ہر کُنہِ یہِ حظ یہِ مجبوٗر، اَسہِ چھُنہٕ پاورٕے، نہ کانٛہہ چیٖز، نہ روزنہٕ ہیوٚنُے۔ اِنشاءاللہ، اِنشاءاللہ۔ مہربٲنی۔ سدا بہار۔ تی حظ؟ سدا بہار۔ اَوا۔ ییٚمہِ گامُک ناو چھُ لاگاپورہ۔ یہِ چھُ کۄلگٲمۍ ڈسٹرکٹ کھۄتہٕ 30 کِلوٗمیٖٹر دوٗر، مگر پسماندٕ گام۔ مےٚ چھُ ناو محمد آزاد مٔلِک۔ سون گام چھُ 150 چِلَس پٮ۪ٹھ مشتمل، مگر چھُ پسماندٕ۔ بیٚیہِ چھِ حظ وَنُن کینٛہہ؟